توے کٔرمو گُزٲرِش، اتھ چھا نفسس کانٛہہ پوشمُت آز تام؟ علمدارن ووٚن بیٚیِس جایہِ أتھۍ نفسس، دوٚپُن، نفس چھُے جنگلُک اگہٕ زولٕے، نہ نیرٮ۪س پٔٹ نہ کٹہٕ زولٕے، ییٚمہِ اتہِ کٔڑِتھ اوٚن گجہِ زولٕے، امی شریعتِ محمدی پولٕے۔ دوستو، سمجھ یی تۄہہِ یہِ کتھ؟ اصل یُس اتھ نفسس چھُنہ لگام رٹان، بند پہن کران، تٔمۍ سٕے چھُ اکھ مرتبہٕ تہٕ مقام عطا کران ذاتِ پاکی حضرتِ اللہ جل شانہ۔ بس بہٕ کرٕ عرض مختصر تۄہہِ سارنٕے، تِکیازِ اسہِ چھِ کثیر علماء کرامن دعوت کٔرمٕژ، یِمن منٛز بالخصوص تشریف فرما چھِ حضرت علامہ مولانا مفتی منظور رضا نعیمی صٲب، اور مےٚ سۭتۍ سۭتی آیہِ حضرت مولانا صوت الاولیک مبلغ حامد رضا صٲب، یِم زن تشریف فرما چھِ ییٚتہِ، تہٕ تُہُنٛد تہِ چھُ تۄہہِ بیان بوزُن۔ توے کرٕ نہٕ بہٕ زیادٕ وقت بدل کُنہِ منٛز آوُر پنُن پان کینٛہہ۔ بہٕ کرٕ عرض، دارالعلوم چھِ ونان، علوم چھُ علمُک جمع۔ کمیُک؟ علمُک۔ نہ، یہِ تھٲیِو بنٛدٕے۔ یہِ اگر تُہۍ ؤنِو، تیٚلہِ نہٕ فٲیدٕ، یہِ گژھن یِم وَنٕنۍ۔ کمیُک چھُ جمع؟ علمُک۔ علم چھِ ونان أسۍ زاننس۔ کتھ ونان؟ برونٛٹھ کالہِ آسِوٕ تۄہہِ اردو پوٚرمُت، اگر میٲنۍ پٲٹھۍ ٲسِو کُنہِ دۄہ سکوٗل گٔمٕتۍ، تتہِ اوس آسان لیکھِتھ، "علم ایک بہت بڑی دولت ہے، اس کو چور نہیں۔" تُہۍ چھِو نہٕ تیٚلہِ گٔمتٕے یوٚتو۔ یہِ گژھِ آسُن سارنٕے یاد یہِ اکھ اکھ، "اس کو چور نہیں چرا سکتا ہے، علم ایک بہت بڑی دولت ہے۔" ٲسۍ نا لیکھان؟ کیٛاہ ٲسۍ لیکھان؟ مضموٗن۔ کِہیٖنۍ چھُنہٕ تۄہہِ لیوٚکھمُت مےٚ بس۔ مضموٗن ٲسۍ برونٛٹھ لیکھان، یتھ ونان چھِو تُہۍ نالیج is power, علم چھُ تھاوان طاقت۔ تٔتھۍ علمس کرٕ بہٕ عرض زان، امیُک جمع چھُ علوم، علمُک جمع چھُ علوم۔ دار چھِ ونان أسۍ گرس۔ کتھ؟ وۄنۍ زن کرٕ بہٕ گُزٲرِش، تۄہہِ کیٛاہ آوُ سمجھ؟ علمن ہُنٛد گرٕ۔ أتھۍ چھِ أسۍ ونان دارالعلوم۔ گوٚو علمن ہُنٛد گرٕ یُس چھُ دارالعلوم، اتہِ چھِ زٕ چیٖز یِوان پرناونہٕ۔ یا یی أکِس انسانس دُنیٲوی تعلیٖم کُن وتھ ہاونہٕ، نتہٕ یی أکِس انسانس دیٖنی تعلیٖم کُن وتھ ہاونہٕ۔ اور وۄنۍ چھُو تۄہہِ پانس تامتھ، تُہۍ دُنیٲوی تعلیٖم پٔروا زیادٕ یا دیٖنی تعلیٖم پٔروا زیادٕ؟ اگر انسانن دُنیٲوی تعلیٖم زیادٕ پٔر، یہِ ہیٚکہِ مٲدیت پرستُک شکار گٔژھِتھ، یتھ ونان چھِ أسۍ دُنیا دٲری ہُنٛد۔ عرض کوٚرُکھ رسوٗلِ خۄدایس، بیٚیہِ رژھا ؤنِو بڑِ پہن۔ ما چھِ یِم ہُم پٔتۍ کِنۍ بِہِتھ، اگر یِمن ملال دٲری چھِ، تیٚلہِ بیٚہن أتنٕے۔ اگر نہٕ یِمن ملال چھُ، تیٚلہِ وۄتھن یِم تھوٚد۔ یِم دَپن مجلِس منٛز، بیٚیہِ یِم یَتھ پٮ۪ٹھ بِہِتھ یَپٲرۍ یِم۔ نہ، نٮ۪برٕ کَنہِ چھِنہٕ مےٚ ضوٚرَتھ۔ یِم نٮ۪بر چھِ، تِم گژھن اَپٲری، تِم گٔے کھٮ۪ن چٮ۪ن وٲلی یوت۔ سُہ لَگہِ نہٕ ییٚتہِ۔ ہُمَن پٔتمٮ۪ن تہِ کَرٕ بہٕ گُزٲرِش۔ یِتھ پٲٹھۍ مجلِس چھَنہ آسان محفِل، تِتھَے پٲٹھۍ بَنٲیہُن، اِکوَٹہٕ اِکوَٹہٕ بِہِو تہٕ اَتھ چھو برکت۔ اور ییٚلہِ مجلِس منٛز برکت سان تُہۍ بِہِو، اللہ تعالیٰ کَرِ ضروٗر تَتھ برکتَس اُمیدوار، اِنشاءاللہ۔ تُہۍ چھِوا مے کُنُے وۄنۍ؟ وقت چھُنہ کم، توے چھُ ونان تُہۍ بوٗزِو۔ تہٕ مےٚ کوٚر عرض، دُنیٲوی تعلیٖم پرنہٕ سۭتۍ ہیٚکہِ اکھ انسان دُنیادار بٔنِتھ، دیٖندار بنہِ نہٕ، یوٚتام نہٕ سُہ پنٕنۍ دیٖنی تعلیٖم تہِ حٲصِل کرِ۔ وٕچھِو، اگر أکِس بٔڑِس آفیسرس، بہٕ ہٮ۪مہٕ ہا ناو، امہِ سۭتۍ چھُ پتہٕ گژھان مسلہٕ بٕتھِ۔ بٔڑِس افسرس اگر پتہ آسہِ رُشوت رٹُن کوتاہ گۄناہ چھُ، رٹیا؟ نہ ؤنِو بڑِ پہن۔ اچھا، اگر یورٕ کِس نفرس علم آسہِ ہا، سُہ دِیا؟ کِہیٖنۍ چھُنہٕ سمجھ یِوان۔ ما چھُ دیُن؟ نہ دی ہا یورٕ کُے، نہ رٹہِ ہا ہورٕ کُے۔ مگر یِمن دۄنوٕنی گژھِ ہا گۄڈٕ کیٛاہ آسُن؟ دیٖندٲری۔ نہ چھُ ییٚمۍ سٕے دیٖنٕچ پتہ، نہ چھِ ہُمۍ سٕے دیٖنٕچ پتہ۔ توے موٗجوٗب یِمن دۄن نہٕ دیٖنٕچ پتہ چھیی، تیٚلی چھُ گژھان رُشوت عام۔ ییٚمِس وۄنۍ دیٖنٕچ خبر آسہِ، سُہ وَنہِ ہا، نہ حض، مےٚ چھُ پنُن تنخواہ تھوٚومُت یتھ اللہ پاکن، بہٕ ہٮ۪کہٕ نہٕ یتھ منٛز رُشوتُک رۄپے رٔٹِتھ۔ اوے کرٕ بہٕ گُزٲرِش، یِم چھِ وتہٕ زٕ تہٕ علم زٕ۔ اکھ چھُ دُنیٲوی تعلیٖم ہیٚچھناوان، بیٛاکھ چھُ دیٖنی تعلیٖم ہیٚچھناوان۔ دوستو، بہٕ چھُس نہٕ تۄہہِ یہِ وننہِ آمُت کینٛہہ، تُہۍ مہ پٔرِو دُنیٲوی تعلیٖم۔ بہٕ چھُسو دپان، دُنیٲوی تعلیٖم منٛز تۄہہِ یۄس لاسٹ ڈگری آسہِ، سۄ کٔرِو تُہۍ۔ چاہے تۄہہِ PhD چھُوا باسان، نیٹ چھُوا باسان، سیٹ چھُوا باسان، PG چھا باسان، بی ایڈ چھا باسان، ایم ایڈ چھا باسان، تۄہہِ امہِ پتہٕ کانٛہہ تہِ ڈگری آسہِ کرٕنۍ، سۄ کٔرِو تُہۍ۔ چاہے انجینئرنگ منٛز کٔرِو، ڈاکٹری منٛز کٔرِو، ڈاکٹریٹس منٛز کٔرِو، کُنہِ تہِ طریٖقس منٛز کٔرِو، تُہۍ پٔرِو واریاہ، مگر یوٚتس تام نہٕ تتھ علمس دیٖنٕچ رہبری آسہِ، توٚتام ہیٚکِو نہٕ تُہۍ پنُن علم کامیاب بنٲوِتھ کینٛہہ۔ یوٚتام نہٕ تتھ علمس دُنیٲوی سۭتۍ سۭتۍ دیٖنٕچ تلقیٖن آسہِ، توٚتام ہیٚکہِ نہٕ دوستو تُہُنٛد مستقبل بہتر بٔنِتھ کینٛہہ۔ توے چھِ مےٚ گُزٲرِش تۄہہِ سارنٕے، اَسہِ چھُ اکھ لۄکُٹ مۄکُٹ، یہِ چھُنہٕ زیادٕ بوٚڑ گام تہِ مےٚ باسان کینٛہہ۔ یوٗتاہ بہٕ پھیوٗرُس ہوٚتہِ پٮ۪ٹھ یوٚتام، مےٚ وٕچھ وٕنہِ گرٕ کمٕے۔ لۄکٕٹِس مۄکٕٹِس گامس، بیٚیہِ تتھ گامس یتھ منٛز زن زیادٕ پہمتھ چھِ تِم طبقہٕ بسان، یِم زن پننیو اتھو سۭتۍ چھِ زینان کران، یِم زن پنٕنۍ محنت کٔرۍ کٔرۍ چھِ امہِ حالہٕ کماوان۔ گوٚو دوستو، تۄہہِ چھو تیٚلہِ اکھ عظیٖم خوش قسمتی، تِکیازِ آگن فرمو دۄہ اکھ واتہِ یتھ دیٖنس تہِ لگہِ دیٖنار تہٕ درہم ضروٗرت، مگر دِوان وٲلۍ آسن نہٕ دوستو سٲری کینٛہہ، سُہ آسہِ غریٖب طبقے۔ ییٚلہِ زیادٕ امیٖر انسان چھُ گژھان، أمِس چھُ دِنس کُن تھوڑا بہت کمی گژھان۔ یہِ کُنُے چھُ حضرت؟ اکہِ دۄہ اکہِ لٹہِ تھاو لٲگِتھ، بس پھر اٹھنا نہیں ہے، بس بیٹھو وۄنۍ۔ أمِس چھُ أکِس اِنسانس دُنیٲوی حسابس اندر واریاہ بوٚڑ بٔنِتھ امہِ رۄپیہِ ہٕنٛز محبت گژھان۔ مےٚ کُن چھِوا سٲری؟ اوے فرمووُکھ نا، دوٚپُکھ، ترٛےٚ چھِ انسانس دُشمن۔ کٔژ؟ بہٕ وٕچھ تۄہہِ تہِ ترِوا سمجھ۔ اکھ دُشمن ووٚنُکھ خاتوٗن، دوٚپُن، یہِ گٔے انسانس دُشمن، یِمن ترٛٲیِو جاے، یِم چھِ ایمان کران ضایع۔ حضرت دوٚیِم فرمووُکھ، یہِ گوٚو مال، رۄپے ہسا رۄپے۔ دوٚپُن، یہِ تہِ چھِ ترٛاوان ڈاکہٕ کتھ؟ ایمانس۔ حضرت ترٛیٚیِم دوٚپُن، سۄ گٔے زٔمیٖن، زٔمیٖن تہِ چھِ ترٛاوان ڈاکہٕ۔ سمجھزیو مگر کتھ، یِم ترٛٮ۪نوَے چیٖز چھِ، ؤنِو، أکِس زٔمیٖن بیرِ پٮ۪ٹھٕے چھَنہ بٲیِس سۭتۍ لڑٲے گژھان؟ نہ ؤنِو، میانہِ کَنہِ چھُ بکھ، تتھ بیرِ منٛز کیٛاہ بنہِ؟ تُہۍ نہ چھِو کتھٕے کران۔ صبح پٮ۪ٹھ تہِ ٲسِو تُہۍ یِتھے پٲٹھۍ۔ یُس یہِ بیر اکھ چھِ، اتھ منٛز ہٮ۪کوا کُل رُیِتھ؟ اچھا ؤنِو، پھرٛٮ۪س کُل بنہِ سا؟ تتھ گژھِ یورُک جگہ تہِ آسُن، یورُک جگہ تہِ آسُن۔ مگر بیرِ پٮ۪ٹھ چھُ یہِ بٲیِس ماران۔ أمِس چھا یہِ بیرِ ہُنٛد محبتٕے کِنہٕ نہ؟ نہ ؤنِو، میانہِ کَنہِ چھُ۔ دوٚپُن، یہِ چھُ ایٖمانس ڈاکہٕ ترٛاوان۔ توے موٗجوٗب کوٚرمو گُزٲرِش دوستو، یہِ چھُو تۄہہِ دھیان تھاوُن کہِ یوٚتس تام نہٕ اتھ دُنیٲوی تعلیٖم دیٖن سۭتۍ سۭتۍ آسہِ، توٚتام ہیٚکہِ نہٕ أمۍ سٕنٛز زندگی مکمل کامیاب بٔنِتھ۔ گوٚو، یہِ ہیٚچھا دُنیٲوی تعلیٖم سۭتۍ دیٖن؟ ؤنِو بڑِ پہن۔ نہیں، نہیں، دنیاوی تعلیم میں یہ صرف دنیادار بن سکتا ہے، دیندار نہیں۔ وہ اس کو ساتھ ساتھ رسول اللہ کی سیرت رکھنی ہے۔ ییٚلہِ یہِ سۭتۍ سۭتۍ حضوٗرن ہٕنٛز سیرت تھایہِ، تیٚلہِ بنہِ یہِ دُنیادار ٲسِتھ دیندار تہِ۔ ؤنِو، تٔتھۍ کوٚر دعا اللہ پاک سٕنٛدۍ محبوٗبن، دوٚپُن، ربنا آتنا فی الدنیا حسنہ وفی الآخرۃ۔ دوٚپُن، دُنیاہس منٛز تہِ بناوُم بہتر، ٲخرتس منٛز تہِ بناوُم بہتر۔ دُنیاہس منٛز بہتر کیٛاہ گوٚو وۄنۍ؟ دُنیادار۔ ٲخرتس منٛز بہتر کیٛاہ گوٚو وۄنۍ؟ وۄنۍ دٔپِو تُہۍ، نہ حض، ییٚتِچ ہن کیٛازِ لگہِ نہٕ تتہِ ضروٗرت؟ سۄ ژھٕنہٕ بہٕ مۄکلٲوتھٕے۔ علمدارن ووٚن، ازلے کھوٗژُکھ وضوَس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕے۔ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، چھُکھ لدان آسمانس میٚژٕے۔ ڈاے گز زٔمیٖنس وسُن چھُے پانس، لٔژتھے لرہ لٔزٕتھ کتھ کِژھ۔ یعنی دوستو، یوٗت تُہۍ بنٲیِو دُنیاہس اندر، مکان لگیا سۭتۍ؟ وۄنۍ کٔرِو تُہۍ سٲری یی۔ تۄہہِ منٛز چھِ مےٚ باسان أڑۍ تِم تہِ، یِم دَپان، اہن حظ، بہٕ والہٕ کمرٕ ہٮ۪تھٕے۔ تیٚلہِ کیٛازِ چھُو نہٕ یی کران؟ مکان یِیا سۭتۍ؟ کِہیٖنۍ نہٕ۔ مۄکلیو اکھ۔ زٔمیٖن وسیا سۭتۍ؟ مۄکلے زٕ۔ اچھا، اَمہِ پتہٕ روٗد وۄنۍ مال، یہِ تۄہہِ بینکن وینکن منٛز چھُو، مۄکلیو یہِ تہِ، یِیا سۭتۍ؟ وۄنۍ کیٛاہ چھُ تۄہہِ سۭتۍ؟ یہِ نَے ووٚنوُے تۄہہِ۔ نہ، دیٖن بدلہٕ ؤنِوس وۄنۍ ناو، عمل۔ چھَنہ؟ چاہے رٕژ ٲسۍتن یا، اوے ووٚن میٲنۍ نبیَن، بڑِ پہن ؤنِو، صلی اللہ۔ آگن فرمو دوستو، انسانس چھُ توکل کرُن۔ اگر توکل کوٚرُن، زندگی بنہِ أمۍ سٕنٛز بہتر۔ کٔژ چیٖز؟ بیٚیہِ رژھا؟ تُہۍ چھِو وُنہِ أڑۍ چلاوان فون، ہتو۔ حدیث چھُس بہٕ یورٕ پران، اگر مےٚ بیٚیہِ وٕچھُو نا کانٛہہ کال کران یا اتھ کُن بۄن وٕچھان، سُہ تُلو مےٚ بہٕ تھوٚد، یاد تھٲیزیو۔ اور بہٕ بوزناوس پنُن اوٚڑ گنٹہٕ برابر ییٚتی ییٚتھۍ مجلسہِ منٛزٕے۔ یتھ چھِ لٲگِتھ، سُہ کتہِ لگاو ییٚمہِ پیرِ ووٹ، توٚتام آسہٕ بہٕ ووتمُت، آسہٕ نا ووتمُت؟ اس لیے تھٲیزیو یاد، یِنہٕ موبایل ووبایل چلٲیِو کانٛہہ، حدیثٕے بوٗزِو۔ آگہٕ میون فرماوان، ترٛٮ۪ن چیٖزن کٔرِو توکل۔ کٔژن؟ یا تہِ گٔے مجلس بناوٕنۍ، تیٚلہِ گٔے مانٕنۍ، چھَنا ٹھیٖک؟ ترٛٮ۪ن چیٖزن کٔرِو توکل۔ اہن حظ، گۄڈٕنیُک کتھ، میون نبی فرماوان، یُس ژےٚ کھٮ۪ن چٮ۪ن چھُے پانس برونٛہہ کنہِ، یۄس ہن بۄن وٲجِتھ، یہِ چھے پنٕنۍ، یہِ چھے، مگر یۄس بانس منٛز چھِ، یہِ نہٕ زانکھ، یہِ چھِ مےٚ۔ اہن حظ، کیازِ؟ دوٚپُن، کیٛاہ پتہ دی یا کھٮ۪نہٕ یہِ ہن پروردگار کِنہٕ نہ؟ اوے کر دوستا توکل یُتُے، یِمو یِم زیچھِ زیچھِ اُمید تھایہِ، دپان، 2028 منٛز کرو کورِ خاندر، ؤنِو۔ دپان، آز گنٛڈہوس، پتہٕ کرہوس 28 منٛز۔ أڑۍ ونان، دپان، "از چھُس نہٕ بہٕ مکانس لایق۔" تیٚلہِ دوٚپُن، "تھوڑا بہت گٔژھِن ؤری جورا، پتہٕ کرو مکانُک سنز تہِ۔" یُکنُے چھِوا سٲری؟ اچھا، أڑۍ ونان، دپان چھِ، "ہے، بہٕ گژھٕ ہا مُلٲزِم لگُن، بہٕ انہٕ ہن سورُے یہِ ووش پتہٕ مٔلۍ ہٮ۪تھ، یِمن ہٮ۪مہٕ ہا یہِ زٔمیٖن ؤمیٖن بہٕ سورُے۔" مگر برونٛٹھٕے تھاوان اَمِکۍ بٔڑۍ بٔڑۍ ارمان انسان۔ اکھ ونان، "توکل کر یُتُے، یہِ ہن بانس منٛز چھے، یہِ ہن چھے پنٕنۍ، یہِ ہن بۄن وٲجِتھ، یہِ ہن چھے پنٕنۍ، یہِ ہن بانس منٛز بچاے۔" اگر اکہِ لٹہِ ؤنِو توتہِ، بیٚیہِ رژھا، اکھ رژھا بڑِ پہن۔ یِم ٲسۍ دپان أتھۍ پٮ۪ٹھ، دوٚپُن، "اتہِ چھُنہٕ کٕہٕنۍ ونان"، مگر تُہۍ چھِو ونان، مگر أنٛدری أنٛدری۔ یہِ چھُ ونُن نیٚبٕرۍ نیٚبٕرۍ، بس تۄہہِ یِیہِ پتہٕ سمجھ۔ یہِ ہن چھے نہٕ پنٕنۍ کینٛہہ، حتیٰ کہِ حدیثس اگر شرح پٔرِو، دپان، یہِ ہن ٲسس منٛز ژاو دِوان واجِنۍ تہِ چھنہٕ۔ یہ بھی آپ کی اپنی نہیں ہے۔ کیازِ کۭتیاہ مرد چھِ تِم، یِمن غسل کرنہٕ وِزِ وننہٕ آو، یا گُزریو بتہٕ کھٮ۪وان کھٮ۪وان۔ تو کٲشرِو، تُہۍ کتہِ چھِو روزان؟ کٔشیٖرِ منٛز ہو تُہۍ؟ اچھا، تۄہہِ کۄس زبان چھو سمجھ یِوان؟ ادٕ ؤنِو تیٚلہِ، یہِ گُزریو بتہٕ کھٮ۪وان کھٮ۪وان۔ دپان، أمِس ہا کوٚڑُکھ ماز پتہٕ دندو منٛز، أمِس ہسا درٛاو ہاکھ دندو منٛز۔ ہاکھ چھُنہٕ گۄڈٕ تۄہہِ کھٮ۪ونٕے تہٕ اتہِ کتہِ نیرِ؟ أمِس درٛاے کۄکر دندو منٛز۔ امیُک معنی گوٚو، یہِ ہن أمِس ٲسس منٛز ٲس، رۄبن دیُتُس نہٕ یہِ ہن تہِ کھٮ۪نہٕ کینٛہہ۔ وۄنۍ زن کرٕ بہٕ گُزٲرِش، ییٚتہِ نہٕ ییٖتِس پٮ۪ٹھ بھروسہٕ آسہِ، تتہِ کیٛاہ تھایہِ زیچھِ زیچھِ اُمید اکھ انسان۔ دوستو، دوٚیِم چیٖز ووٚن میٲنۍ آگن، دوٚپُن، یُس شاہ ژےٚ ہیوٚر کُن کھولُتھ، یہِ چھُے پنُن، یہِ چھُے، مگر یُس بۄن والٮ۪کھ دی یا رۄب والنہٕ کِنہٕ نہ، اُمید تھٲوزِ نہٕ امِچ۔ اہن حظ، ییٖژہن ونٮ۪کھ، زندگی کٔرنم برکت رۄب، مگر یہِ ہن اُمید روزی نہٕ، بۄن دی ما والنہٕ کِنہٕ نہ۔ اہن حظ، ترٛیٚیِم میانہِ آگا، دوٚپُن، تِم گٔے چٲنۍ پلو۔ کم؟ بیٚیہِ رژھا ؤنِو۔ یہِ لگہِ تِمن جوانن ضرورت، یِم گۄڈے دپان، عیٖد آے۔ یُکنُے چھُوا؟ بہٕ کمہِ ڈیزاینٕکۍ پلو سُوٕ؟ ہے، خاندر چھُ، بہٕ کۭتیاہ پلو انناو؟ اہن حظ، بلٲنی شٲدۍ چھم، بہٕ کۭتیاہ پلو انناو؟ مگر دوستو، کۭتیاہ مہراز تِم، یِم وردن سُوان، مگر تِم نہٕ پتہٕ مٲنٛزِ رٲژ دۄہ صُبحٲے واتنٕے۔ کۭژاہ مہرنہِ تِم، یِم وردن پانس سُوان، مگر تِمن نہٕ رۄب دِوان یہِ وردن لاگنَے۔ یِمو آسن آرڈرس پٮ۪ٹھ تہِ پلو بناونٲومٕتۍ، پتہٕ ییٚلہِ یِہِنٛدۍ گرِکۍ گژھن تور، ہتہٕ حظ اگر تِم پونٛسہٕ ترہن واپس، ہُہ ونن دٔلیٖل ونتس، دوٚپُن، نہ، سۄے گُزرے، أمِس نہٕ وۄنۍ شاہ تہِ کھسان أمِس تھی۔ توے کرٕ بہٕ گُزٲرِش دوستو، دوٚپُن، تِم گٔے ترٛیٚیِم توکل، سُہ گوٚو پلو، دِیا رۄب لاگنہٕ یا نہ دِیا۔ اہن حظ، کٕم چھِم پنٕنۍ؟ دوٚپُن، یِم لٲگِتھ چھی، یہ آپ کے اپنے ہیں، مگر یِم پلو ژےٚ گرِکیو چھی تھٲومٕتۍ، پانہٕ چھِ تھٲومٕتۍ المیراہن منٛز، وارڈروبن منٛز یا کُنہِ جایہِ سٲمِتھ، پریس کٔرۍ کٔرۍ، یہ جاننا یہ میرے کپڑے نہیں۔ اگر یِمن جوانن میانٮ۪ن 2 منٹن یہِ کتھ سمجھ یی، میون مسلہٕ تہِ گژھِ حل۔ واللہ، مےٚ تہِ کرِ گۄناہ معاف پروردگار۔ زیچھِ اُمید کرن وٲلِس کرٕ بہٕ گُزٲرِش، أمِس چھُ دوستو اَمی ساتہٕ یہِ مسلہٕ کھڑا گژھان، أمِس کیٛاہ روٗد وۄنۍ پانس نِش؟ دوٚپُن، یِم پلو چھی، یِمے چھی پنٕنۍ، مگر دوستو، یِم ژےٚ پانہٕ چھِ سجٲوِتھ تھٲومٕتۍ، پریس کٔرۍ کٔرۍ تھٲومٕتۍ، یہ کپڑے آپ کے اپنے نہیں۔ دِ مےٚ تیٚلہِ وننہٕ، میانہِ کنہِ چھُ با خۄدا، کانٛہہ چھُ خاندر تہِ کران، چھُنہ کران؟ امہِ پتہٕ دپان، نہ حظ، وۄنۍ چھم یکھ واسکٹ تہٕ یکھ قمیٖض یزار، یہِ چھُم سٔتمِس پٮ۪ٹھ لاگُن۔ مگر گۄڈنِکی دۄہ شۄنٛگان، یہِ نہٕ دوٚیمہِ دۄہہِ وۄتھنُے۔ توے کرٕ بہٕ گُزٲرِش، کورام مچن سٲرسٕے۔ دوستو، کۭتِس کالس روزو أسۍ پنُن پان گۄنہن تہٕ غلطین منٛز تھٲوِتھ؟ کوتاہ کال کرو پنُن پان گۄنہن ہُنٛد شکار؟ کوتاہ کال دِمو پننِس پانس، واللہ، یِم غلطی تہٕ اغلاط؟ کوٗت کال کرہون خۄدا تہِ ناراض تہٕ نبی تہِ ناراض؟ مٔنٛزۍ مٔنٛزۍ چھُس بہٕ پانس تہِ ودان، پانہ، ژےٚ کیٛاہ چھُے حٲصِل یہِ ژٕ پگاہ اللہ پاکس برونٛہہ کنہِ بیان کرکھ؟ بہٕ زن ونہو تۄہہِ جوانو، ہٲیتو مےٚ کانٛہہ عمل تِژھ، کانٛہہ نیکی تِژھ، یتھ عملہِ تہٕ نیکی پٮ۪ٹھ ژےٚ ناز چھُے، مےٚ ترٛایہِ رۄب یَلہٕ۔ مگر اگر بہٕ وۄنۍ ونے گۄناہ کۭتیاہ چھِتھ کٔرمٕتۍ، لٲن لگہِ میانہِ بُزرگا، میانہِ جوانا، کۭتیاہ گۄناہ پٮ۪ن انسانس یاد۔ واللہ، ہنگ تہٕ منگے چھا بُزرگو ووٚنمُت، اسہِ حظ ہیٚزِ حساب، پرواے۔ پرواے چھُنہٕ کینٛہہ، مگر برونٛہہ کنہِ گژھِ نہٕ آسُن رسول کائنات صلی اللہ علیہ وسلم۔ واللہ، توے ما اوس میون نبی علیہ السلام یِمن عٲش عشرتن نٮ۪بر نٮ۪بر نیران، اورٕ تہِ اوس پانہٕ ونان، ربا، مےٚ تھٲیزِ غریٖبٕے، مےٚ تُلزِ غریٖبن سۭتی، بہٕ گژھٕ غریٖبٕے روزُن۔ تِکیازِ یُس یوٗتاہ أمیٖر بنیو دوستو، سُہ چھُ تیوٗتاہ بِگڑان، تٔمِس چھُ تیوٗتاہ دیٖندٲری منٛز خٲرج گژھان۔ بہٕ تھاوٕ اُمید پننٮ۪ن جوانن بُزرگن نِش، دپان چھُے میون نبی، یِم پلو لٲگِتھ چھی، یِم چھی پنٕنۍ اہن حظ۔ دپان کیٛاہ پتہ یِم پلو تہِ ما کرنَے نٮ۪بر۔ ناراض گٔژھِو نہٕ کینٛہہ، واللہ، تیُتھ لباس لاگہِ نہٕ یتھ نہ رنگ برنگی آسی میانہِ بُزرگا، یتھ رنگ ژھارہکھ۔ بہٕ چھُس نہٕ سفید لاگان، بہٕ لاگہٕ نیوٗل۔ ہے، بہٕ چھُسے نہٕ یُتھ لاگان، بہٕ چھُس کرٛہُن لاگان۔ بہٕ حظ لاگہٕ وۄزُل جیکٹ، مےٚ چھُنہٕ ہۄکھ لگنٕے۔ اتہِ چھُ تمامن اکُے میانیو بُزرگو دوستو، سُہ تہِ نہٕ ٹیبہٕ دِوان وول کینٛہہ، ٹیبو بغٲرٕے۔ سُہ تہِ یِتھے پٲٹھۍ بنومُت یزار قمیٖض تہٕ لفاف۔ تِمنٕے ترٛٮ۪ن پلون منٛز چھُے پنُن پان حوالہٕ کرُن پروردگارس۔ مگر ون میانہِ بُزرگا دوستا، اگر أکِس انسانس عملہِ منٛز کمی روٗز نا، گژھِ کیٛاہ ہٮ۪تھ یہِ ییٚمہِ دُنیا؟ واللہ، اوے چھُ حدیث مبارکس منٛز آغن فرمو، دوٚپُن، یُس گۄناہ ہٮ۪تھ ییٚمہِ دُنیا نیرِ، یُس غلطی ہٮ۪تھ ییٚمہِ دُنیا نیرِ، ییٚمِس خطا یتھ دُنیاہس منٛز گژھن، حضرت، یہِ کِتھ پٲٹھۍ حظ نیرِ؟ فرمووُکھ، یُتھُے أمِس تابوٗتس منٛز برن، أمِس کرن غسل، غسل کٔرِتھ ییٚلہِ تابوٗتس برن، دوٚپُن، یہِ آسہِ دِوان بڑِ بڑِ آلو، ہیو مےٚ کیٛاہ گوٚو؟ اور ما پکنٲیِو مےٚ کینٛہہ، ہیو مےٚ نہ چھُنہٕ کینٛہہ حٲصلٕے کوٚرمُت۔ اہن حظ، کیٛازِ دی بارو میانہِ پروردگارا؟ دپان، أمِس یی قبر اَمی ساتہٕ ہاونہٕ، قبر گژھِ منکشف۔ دوستو، قبرِ منٛز یی وننہٕ أمِس، ہے ول حظ، چانہِ خٲطرٕ چھُ اللہ پاکن نار تھوٚمُت قبرِ منٛز زٲلِتھ۔ توے موٗجوٗب کرٕ بہٕ گُزٲرِش دوستو، اگر سمجھ یِیِو، واللہ وٕنکیٚنٕے چھُ پنُن پان تیُتھ کمزور پان پیش دیُن کٔرِتھ کہِ رب گژھِ سانہِ یتھ زندگی شوٗب انُن تہٕ یہِ گژھِ بہتر بنٕنۍ۔ دپان أمِس یہِ آسہِ بڑِ بڑِ آلو کران، مگر آگہٕ ونان، دپان یہِ آلو بوزِ نہٕ أمۍ سُنٛد دُنیاہس منٛز کٕہٕنۍ، أمۍ سٕنٛدِس آلوس آسہِ نہٕ بوزن وول دوستو کٕہٕنۍ۔ اہن حظ، آلوے دی تہٕ وۄنۍ کیٛاہ؟ دپٮ۪کھ، بہٕ گوس برباد، بہٕ گوس ناکام، مےٚ نہ ٲس پتہ میانہِ خٲطرٕ چھُ پروردگارن، میانیو بزرگو دوستو، یہِ معاملہٕ کوٚرمُت پیش۔ نعرہ تکبیر، نعرہ رسالت، اسلام، علماء اہل سنت، علماء اہل سنت، اہلا و سہلا مرحبا، اہلا و سہلا مرحبا، اہلا و سہلا، اہلا و سہلا۔ نعرہ تکبیر، بڑِ پہن، نعرہ رسالت، نعرہ رسالت، اسلام، اسلام، علماء اہل سنت، علماء اہل سنت۔ اوے ؤنِوس تُہۍ تہِ کٔڑِوا اتھٕ نٮ۪بر؟ نہ، سٲری زٕ کٔڑِو۔ پتہٕ دٔپِوس بڑِ اکہِ لٹہِ، یا رسول اللہ۔ نہ، ییٖژاہ آواز مےٚ گرٕ تامتھ یاد روزِ، تیٖژ کٔرِہُس بڑِ پہن، یا رسول اللہ۔ بیٚیہِ رژھا ؤنِوس پننہِ جوٲنی ہُنٛد ثبوٗت دِیِو سٲری۔ دوٚپُس، مےٚ کٔرۍ زٮ۪م دستگیری روزِ محشر، مےٚ کٔرۍ زٮ۪م دستگیری روزِ محشر، رٔٹِتھ محکم بہٕ چھُس دامان چونُے اللہ۔ نہ لولہٕ پہن۔ یِمن ہٲیِو أسۍ چھا پرن وٲلۍ۔ لم علیک یا۔ اتھ نٮ۪بر کٔرتھٕے ونُس غم زدہ دیو صدا، ژےٚ نیری مُدا۔ پان بوزان چھُے رسول خدا اللہ۔ بیٚیہِ رژھا۔ اکھ رژھا بڑِ پہن۔ وٕچھ حظ، تۄہہِ تہِ چھُوا أمِس نبیَس پٮ۪ٹھ بھروسہٕ؟ تیٚلہِ وٕچھِو نہ، انشاءاللہ کتہِ چھُ، اتھ چھُ ونُن الحمدللہ، مگر اپٲری کٔڑِو اتھٕ نٮ۪بر تہٕ پتہٕ دپُس، شان بڑی خان سٲنۍ کٔرِو حظ نہ، یِژٕے آواز چھوا تۄہہِ؟ شان بڑی کٔرِو حظ ساتہٕ ساتَے چھِ أسی دِوان فریاد۔ اللہ یا رسول اللہ۔ اتہِ روٗد اکے آلو تہٕ ناد، یہِ دیٖہُس بڑِ، دپُس، یا نبی، چار کر از، یا نبی، چار کر از۔ ہا میانہِ رسوٗلِ خدایا، دستگیری کٔرِو گۄناہگارن۔ اللہ۔ واہ واہ۔ وسلم علیک یا۔ ؤنۍ تو وۄنۍ مےٚ، وۄنۍ چھا عملہِ بغٲر شوٗب؟ یا ؤنِو اہن حظ، نتہٕ نہ حظ۔ چھا سا شوٗب؟ یوٚتانۍ نہٕ عمل دوستو بہتر بنہِ، توٚتانۍ کیٛاہ بنہِ؟ اوے چھُ دُنیٲوی تعلیٖم سۭتۍ سۭتۍ دیٖنی تعلیٖم تہِ تھاوٕنۍ۔ توے چھِ أسۍ یِمن دارالعلومن ہُنٛد قیام کران جگہ بہ جگہ، امہِ موٗجوٗب تِکیٛازِ دیٖندٲری تہِ روزِ موجوٗد۔ وٕنکٮ۪ن چھُ مول کران پریفر، بہٕ سوزن بٔڑِس بٔڑِس سکوٗلس، یہِ لگہِ مُلٲزِم، پگاہ بنہِ سہارٕ۔ ؤنِو، کٲنٛسہِ ڈاکٹرن چھا مٲلِس وقتِ ٲخٕر ووتمُت؟ ؤنِو، کانٛہہ انجینئرا چھُوا وُچھمُت مٲلِس واتان؟ اہن حظ، کانٛہہ مُلٲزِما چھُوا وُچھمُت واتان؟ مگر ییٚلہِ یہِ مولوی آسہِ نا، مول مرنس منٛز غسلس تہِ سۭتۍ، صحیح چھا؟ سورہ یاسینس تہِ سۭتۍ، کفن ولنس تہِ سۭتۍ۔ اہن حظ، دِمن وننہٕ، یہِ چھُے تابوٗت تُلنس تہِ سۭتۍ، یہِ چھُے مرگُزارس تام گژھنس تہِ سۭتۍ، یہِ چھُے دۄیہِ خٲر کرنس تہِ سۭتۍ۔ ہنٛگہٕ تہٕ منٛگے چھِنہٕ أسۍ یہِ بناوان دوستو۔ دُنیٲوی معاملہٕ روزن ییٚتی، یہِ کینٛژھا دیٖندٲری آسہِ دُنیاہس منٛز ہٲمٕژ، تِژٕے روزی بکار۔ اوے چھُ سبیل صٲبن، امتیاز صٲبن یہِ أکِس دوٗر فار فلنگ ایریاہس منٛز قدم تُلمُت، دپان، نہ، أسۍ ہیٚچھناووکھ ییٚتِکۍ جوان تہِ دیٖندٲری۔ مگر ؤنِو، امہِ خٲطرٕ چھُنہ سانہِ سپورٹُک ضروٗرت؟ نہ، اتھ ؤنِو بڑِ پہن اکہِ لٹہِ۔ اچھا، پونٛسہٕ مہ دِیِو کِہیٖنۍ، مگر توتہِ ؤنِو اہن حظ۔ پونٛسہٕ گٔیوٕ تۄہی۔ ہسا یِم بنہِ، یِم انن بدل کُنہِ جایہِ جمع کٔرِتھ۔ چھُنہ اتھ سپورٹٕچ ضروٗرت؟ ییٚلہِ أسۍ سپورٹ دِمو، أسۍ یوت ژایہِ، مفتی صٲب تہِ اوس تتہِ، یِم باقٕے مولوی صٲب تہِ ٲسۍ تتہِ۔ تتہِ چھِ زٕے کمرٕ۔ مےٚ باسان، مےٚ وٕچھ زٕے شاید۔ کٔژ کمرٕ چھِ؟ ترٛےٚ کمرٕ۔ بہٕ ژاوُس دۄن منٛزٕے، اکھ اوس بنٛد، بیٚیِس منٛز کھیوٚو اَسہِ بتہٕ۔ تتہِ وٕچھ مےٚ زٕے، بیٚیہِ ما آسہِ حمام شاید، حمام ومام کمرٕ، تہٕ ترٛےٚ کمرٕ چھِ یِم۔ اگر ترٛٮ۪ن کمرن منٛز أسۍ دپو، اَسہِ کٔژ بٲژ شۄنٛگن گرِکۍ؟ ترٛے ہو، ژور کِتھۍ؟ پنُن اکھ اکھ۔ تتہِ کٔژ شۄنٛگن؟ وۄنۍ چھِ یِم تٔتھۍ منٛزٕے ساوان 15۔ تِم کٔژ کمرٕ گٔے نتہٕ؟ ؤنِو، تُہۍ چھِو نا یژھان یہِ گژھِ 15 کمرٕ وول بنُن؟ نہ، بڑِ پاے ؤنِو انشاءاللہ۔ بہٕ چھُس صوت الاولیُک ادنا خادم تۄہہِ گُزٲرِش کران سارنٕے، یوٗت تۄہہِ پیشس پیش پِل تیوٗت کٔرِو یِمن معاونت۔ مگر وُنہِ چھُنہٕ یِمن تیوٗت گوٚمُت جمع کینٛہہ۔ اگر زٕ ژور ناو تُہۍ ؤنِو مےٚ نابکارس، حقیٖرس، فقیٖرس نِش تہِ، یُتُے تیُتُے، مےٚ دوٚپوُ یِژٕے ہن چھو موجوٗد، یہِ لیکھِ ہا تِم ناو ژور ییٚتٮ۪ن، یا اچھا وَلہٕ بٕے لیکھٕ تِم ژور ناو، یُتُے تُہۍ دِیِو تیُتُے بہٕ لیکھٕ۔ یِم چھِ اَسہِ، وۄنۍ وَنہٕ نہٕ بہٕ یِمو اوٚنُس بہٕ اَمی موٗجوٗب تہٕ البتہ ییٖژہن ہٮ۪کہٕ ؤنِتھ، یِمن چھِ اکھ آش آسان اَمِچ کہِ یِم کرن اتھ دارالعلومس منٛز معاونت خٲطرٕ سانہِ خٲطرٕ چندٕچ امہِ حالہٕ مانگ۔ تہٕ بہٕ تھاوٕ ہا اُمید کانٛہہ وۄتھِ ہا تھوٚد۔ اتہِ چھا کاپی؟ کتہِ چھِ؟